علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ کتھ کرٕ ہا بہٕ شیئر، یہِ غلطی گژھِ نہٕ اَسہِ ہرگز تہِ زانٛہہ کرٕنۍ۔ پتہٕ پیٚیہِ اَسہِ شرمندگی سان کلہٕ بۄن کُن ژھٕنُن۔ 10:30 ووٚتھُس بہٕ پھرٛسل۔ اتہِ وُچھ مےٚ گاڑِ منٛز لڑکہٕ اکھ بۄن ووٚتھمُت۔ یہِ چھُ أکِس کم سِن کوٗر باسے مےٚ سۄ، پتہٕ زانہِ اللہ تعالیٰ عمرِ کیٛاہ آسہِ۔ یہِ وُچھ مےٚ أمِس اَتھِ چوب دِوان۔ سۄ کوٗر ٲس وَدان۔ یہِ چھُ اَپُز چھُنہٕ کینٛہہ، اللہ پاکی قسم، اَتھ چھُم خۄدا تہٕ خۄداے سُنٛد رسوٗل گواہ۔ آز چھُ 15ہِم چھُ آز سیٹرڈے، بٹوار۔ یہِ چھُ 10:30 کَتھ۔ یہِ چھُ أمِس کورِ لایان۔ اَکھ بیٛاکھ چھُ یِوان، یہِ چھُ یِمَن وَنان، "یہِ ہسا چھِ مےٚ بٲے سٕنٛز کوٗر، یہِ ہسا چھِ گَرِ درٛٲمٕژ پَرنہٕ خٲطرٕ، مگر یہِ ہسا چھِ یَپٲرۍ لٔڑکَن سۭتۍ آسان نَژان۔" یہِ بٲے سٕنٛز کوٗر چھا؟ یہِ بدل کٲنٛسہِ ہِنٛز چھا؟ یہِ رِشتہٕ دار چھا؟ اگر أمِس کورِ منٛز غلطی چھِ، اَمیُک مطلب چھُنہٕ ہرگز یہِ کینٛہہ، یہِ پنٕنۍ کوٗر تہِ ٲسۍتن۔ اَمیُک مطلب چھُنہٕ ہرگز تہِ یہِ کینٛہہ، أسۍ کیٛاہ اُچھالو أمِس کورِ ہُنٛد عزت سرِ بازارس منٛز؟ سرِ عام کیٛاہ اُچھالو أسۍ أمۍ سُنٛد عزت؟ أمِس کورِ یا لٔڑکَس، بہٕ چھُس دۄشوٕنی ہٕنٛز کَتھ کَران، کیٛاہ گژھِ چوب دِنہٕ سۭتۍ؟ کِہیٖنۍ نہٕ۔ ژٕ بازرَس منٛز یہِ کھٔجل کَرِہَن، پگاہ یی أمِس کورِ کَتھ نِکاح وِزَن۔ پگاہ ییٚلہِ أمِس نِکاح خٲطرٕ یِیَن، تَمہِ ساتہٕ وَنَن أمِس ہسا چھُ یِتھ کٲٹھۍ۔ یاد رکھ لینا میانیو عزیزو، مطلب، بہٕ چھُس یہِ تۄہہِ لایِو واقعہ وَنان۔ لایِو واقعہ چھُس بہٕ وَنان۔ ؤنِو، اَکھ کوٗر، یہِ پِتٕر بیٚنہِ چھا، یہِ بیٚنہِ چھا، یہِ ماستٕر بیٚنہِ چھا، پۄپھتٕر بیٚنہِ، یہِ گژھِ نہٕ أسۍ تذلیٖل ذلیٖل کَرٕنۍ سرِ عام بازارَس اَندَر کینٛہہ، اگرچہِ أمِس غلطی تہِ آسہِ۔ یہِ چھِ گَرٕ نِنۍ، گَرِ أنٛدرٕ کَنہِ چھِ یہِ سۄ نِنۍ، گَرِ کَمرَس اَندَر چھِ یہِ سَمجھاوٕنۍ، کوٗری میٛٲنۍ بیٚنی، یۄس وَتھ ژےٚ اختیار چھَس کٔرمٕژ، اَمہِ وَتہِ منٛز چھُنہٕ نیرَن وول کِہیٖنۍ۔ اَمہِ وَتہِ منٛز چھِ کھٔجل خٲری، اَتھ وَتہِ منٛز چھِ بے عزتی، اَتھ وَتہِ منٛز چھِ لٮ۪کہٕ تہٕ تھۄکہٕ۔ باقٕے نہ حظ گژھی نہٕ اَمہِ منٛز حٲصِل کِہیٖنۍ۔ یہِ چھُ أمِس گَرِ چار دیوٲری اَندَر اَنُن، نہ کہِ سرِ عام بازارَس اَندَر پَتہٕ چوب دِنۍ، پَتہٕ دَہ وٕچھناوٕنۍ تماش، ہے، یہِ حظ ٲس پھلٲنِس سۭتۍ، وٕچھ حظ، وۄنۍ چھُس بہٕ، کیٛاہ گژھِ أمِس سۭتۍ؟ اگر أمۍ کورِ کانٛہہ غلط قدم تُل، اللہ تعالیٰ بچٲیِن، یہِ کَرِ خۄدکٔشی، اس کے ذمہ دار آپ لوگ ہیں، چاہے یہِ بوے آسہِ، چاہے یہِ پِتُر بوے آسہِ، چاہے یہِ مام آسہِ، چاہے یہِ پۄپھوٗ آسہِ، جو بھی ہوگا، اس کے ذمہ دار آپ خود بخود ہیں۔ غلطی ہیٚکہِ کٲنٛسہِ تہِ گٔژھِتھ، مگر غلطی منٛز شرمنٛدٕ گژھُن، غلطی پٮ۪ٹھ سُدھار اَنُن، یہِ چھُ أکِس حقیٖقی اِنسان سٕنٛز پہچان۔ تہٕ بہرحال میانیو عزیٖزو، مےٚ ییٚلہِ سُہ واقعہ وُچھ، اللہ پاک کی قسم، مطلب، میں کچھ نہیں کر سکا، مگر دِلس منٛز روٗدُم أنٛدرَے یہِ۔ مےٚ زون مُنٲسِب، بہٕ واتناو تۄہہِ تام وۄنۍ یہِ کَتھ۔ یِم قدم مہٕ تُلِو کینٛہہ، کانٛہہ مہٕ کٔرِہُن کھٔجل خار، کھٔجل زد مہٕ کٔرِہُن، ذلیٖل مہٕ کٔرِہُن، لُکن نِش مہٕ کٔرِہُن تذلیٖل۔ نہ، اگر غلطی چھس، کوتٲہی چھس، لغزش چھس، یہِ سُدھارنٲیہُن گرِ أنٛدرٕ کَنۍ چار دیوٲری منٛز، نہ کہِ سرِ بازارس، یُتھ گام وُچھ تماش۔ یِتھٮ۪ن واقعہن پٮ۪ٹھ چھُ صرف پٮ۪وان پَرُن، انا للہ و انا الیہ راجعون۔ بہٕ ہٮ۪کہٕ نہٕ واللہ اَمہِ ہیوٚر کَتھ کٔرِتھ کینٛہہ، کیٛازِ یِتھ کٲٹھۍ کوٗر ذلیٖل کَرٕنۍ، یِتھ کٲٹھۍ کوٗر کھٔجل خار کَرٕنۍ، ضمیٖر چھُنہٕ اِجازت دِوان وۄنۍ اَمہِ برونٛہہ کَتھ کَرنَس کینٛہہ۔ خبر یُس یہِ لٔڑکہٕ أمِس کورِ لایان اوس، یہِ وَنُن کہِ یہِ ہسا چھِ مےٚ بٲے سٕنٛز کوٗر، خبر پگاہ ما آسہِ یہِ لٔڑکہٕ تہِ اَتھ غلطی منٛز۔ یوٗت گۄناہ أکِس لٔڑکَس چھُ اَتھ غلطی منٛز، تیوٗت چھُ أکِس کورِ تہِ غلطی اَتھ گۄناہ میلان۔ یہِ مہٕ ؤنِو تُہۍ اَکی طرفہٕ چھِ غلطی، دونوں طرف غلطی ہے۔ یوٚت کال نہٕ کورِ چھَنہٕ تیٖژ غلطی، ییٖژ لٔڑکَس، بہٕ چھُس یہِ وَنان۔ اَکھ لٔڑکہٕ چھُ ہوٗنۍ سٕنٛدۍ پٲٹھۍ آسان سڑکو پھیران، ہسپتالَن منٛز بِہِتھ، ہسپتال چڑایَن پٮ۪ٹھ بِہِتھ، سڑکَن پٮ۪ٹھ بِہِتھ، کالچَن منٛز آسان یِمَن کورٮ۪ن پَتہٕ پَتہٕ پَکان۔ کوٗر ٲس کَم عقل۔ اگر ژٕ اوسُکھ عقل مند، اگر ژےٚ ٲسٕے عقل اللہ تعالیٰ ہَن دِژمٕژ، ژےٚ کۄس مجبوٗری چھِ اَتھٮ۪س بِہِنۍ؟ پَتہٕ چھُکھ دَپان أمۍ سٕے کورِ چھِ غلطی۔ ساروی کھۄتہٕ بوٚڑ غلطی ہُنٛد ذِمہٕ دار چھُکھ ژٕ، یُس یہِ ہر ہمیشہِ چھُکھ کورِ آسان پَتہٕ پَتہٕ، پَتہٕ پَتہٕ پَکان، پَتہٕ دَپان أمۍ سٕے ہسا چھِ غلطی۔ پَگاہ ہیٚکہِ لٔڑکہٕ تہِ اَمہِ غلطی ہُنٛد شِکار گٔژھِتھ، پَگاہ ہیٚکہِ کوٗر تہِ اَمہِ غلطی ہُنٛد شِکار گٔژھِتھ۔ اللہ تعالیٰ ہَن کٔرِنۍ اَسہِ اَصلُک ہدایت۔ السلام علیکم۔